یِتھۍ واقعہ گٔے واریاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز گٔے 10 دۄہ پتھ کُن أمِس کورِ ژھاران، ییٚمہِ سُنٛد ناو چھُ سیٖرت جان، یۄس کہِ سوپور ڈسٹرکس منٛز گٔیے آبس منٛز دوستو، ییٚمہِ کہِ خودکُشی کرے پنٕنۍ۔ تَمہِ پتہٕ دوستو، آز دٔہمہِ دۄہ چھِ أکۍ شخصن، أکۍ نفرن کیٛاہ چھُ پنُن انٹرویوس منٛز ووٚنمُت، تٔمۍ کیٛاہ ویڈیو چھُ کوٚرمُت سوشل میڈیاہس پٮ۪ٹھ اپلوڈ دوستو، تتھ منٛز کم کتھٕ چھِ دوستو ونان دوستو۔ ییٚلہِ یِم کتھٕ چھِ دوستو بوزان، انسان شاک گژھان تِم کتھٕ بوٗزِتھ دوستو، تٔمۍ کم کم کتھٕ چھِ آمٕژ، کم کم کلام چھِ دوستو۔ تتھ منٛز خصوٗصی پیغام چھُ تٔمۍ سٕنٛز ماجہِ پٮ۪ٹھ ووٚنمُت، تٔمۍ سۄ یُس کوٗر کہِ آبس منٛز گٔے، ییٚمہِ سُنٛد ناو سیٖرت جان چھُ، تٔمۍ سٕنٛز ماجہِ پٮ۪ٹھ چھِ تٔمۍ کینٛہہ کتھٕ ؤنمٕژ تٔمِس شخصن دوستو۔ تُہۍ بوٗزِو تِم کتھٕ دھیان سان، سارے کتھٕ تٔمۍ دوستو۔ تُہۍ وٕچھِو یہِ ویڈیو دوستو، تۄہہِ تہِ کٔر ویڈیو کلپ پلے، تۄہہِ تہِ آسہِ ویڈیو منٛز سورُے کینٛہہ سمجھ آمُت، کیٛاہ کیٛاہ چھُ ونان سُہ نفر تٔمۍ سٕنٛز ماجہِ پٮ۪ٹھ دوستو، کم کتھٕ چھِ ونان دوستو۔ تۄہہِ تہِ کٔر video clip play. Video clip play کرنہٕ برونٛہہ چھُ ونان اکھ لۄکٕٹ رِکویسٹ کرُن، تُہۍ وٕچھان ویڈیو، سٲنۍ ویڈیو کنٹِنیو بیٚیہِ فُل، تۄہہِ چھُ گژھان سبسکرایب مٔشتٕے، اس لیے دبٲیِو سبسکرایب بٹن گۄڈٕنیتھٕے، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو تۄہہِ تہِ کٔر ویڈیو کلپ پلے، امہِ پتہٕ کرو مزید اتھ منٛز کتھ أسۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس أمِس سوپورچہِ بیٚنہِ پننہِ طرفہٕ سلام سوزان تہٕ بیٚیہِ أہنٛدِس صبرس سلام، ییٚمِس یہِ بٔچی آبس گٔیہِ۔ اکھ عرض کرٕ بہٕ، یِتھۍ واقعہ گٔے واریاہ۔ یتھ سٲنِس واتھورس منٛز تہِ گوٚو یُتھُے اکھ واقعہ اکھ۔ پِتٕرۍ بٲے بارٕنۍ زٕ گٔے آبس کرکٹ گِنٛدان گِنٛدان۔ پتہٕ ییٚلہِ نہٕ تِم 6 دۄہن اتھے آے، پتہٕ آیہِ أکِس بچہٕ سٕنٛز موج تہٕ تٔمۍ دیُت اتھ دٔریاو بٔٹھِس پٮ۪ٹھ سوال أمِس پننِس بچس پننہِ شیٖرُک تہٕ رۄبس کُن کوٚرُن دُعا یی کہِ پروردگارا، مےٚ ہاو سا أمِس بچہٕ سُنٛد بُتھ۔ تہٕ 10 منٹ گٔژھِتھ وۄتلے تٔمۍ سٕنٛز لاش، سۄ کھٲجِکھ آبہٕ منٛزٕ۔ تہٕ بہٕ چھُس أمِس پننہِ سوپورچہِ بیٚنہِ یِہوٚے عرض کران کہِ یہِ تہِ گٔژھِنۍ اَتھ دٔریاوَس نِش تہٕ یہِ تہِ دِیِن سوال أمِس بٔچی پننہِ شیٖرُک تہٕ بیٚیہِ کٔرِن پننِس رۄبَس کُن یِہوٚے دُعا کہِ أمِس بٔچی سٕنٛز لاش یِیِن جلد از جلد اَتھِ۔ آمیٖن ثم آمیٖن۔ اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت، ؤلِنَس پننہِ رحمتہٕ سۭتۍ، مغفرت کٔرِنَس پروردگار عطا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خطرناک۔ ہاں؟ خطرناک ٲس یہِ۔ کم؟ دَپان جہلمس اوس آب۔ اَتہِ نہ حظ سَمجھی یِوان کِہیٖنۍ۔ واریاہ سپیٖڈ۔ یہِ ٲس مےٚ تِتھ کٔنۍ، کیٛاہ وَنَے ژےٚ؟ أسۍ حظ، یہِ اوس، مطلب، اَمہِ ساتہٕ۔ اچھا، تُہۍ ٲسوا تٔتنٕے تَمہِ ساتہٕ؟ أسۍ حظ ٲسۍ تَمہِ ساتہٕ تٔتنٕے۔ أسۍ حظ ٲسۍ مگر دوٗر۔ اچھا۔ گۄڈٕنٮ۪تھ اَمہِ سایڈٕ۔ سیرت کے ریسکیو آپریشن کے حوالے سے اس وقت ہم دریائے جہلم کے بیچوں بیچ سب ڈویژن فلڈ بارہمولہ کے اہلکاروں کے ساتھ، یہ جانباز اس وقت منظور، شہزاد، مدثر اور پرویز، ہم ڈھونڈنے کی لاکھ کوشش کر رہے ہیں سیرت کی لاش کو، لیکن ابھی تک اس لاش کا کوئی نام و نشان، کوئی اتا پتہ نہیں ملا ہے۔ لیکن SDRF کے ساتھ ساتھ جو سب ڈویژن فلڈ بارہمولہ کے جانباز ہیں، وہ بھی اس وقت اس لاش کو ڈھونڈنے کے حوالے سے دن رات ایک کر کے کہیں نہ کہیں دعا کرتے ہیں کہ اس سیرت کی لاش ملے، اس کمسن بچی کی لاش ملے۔ چلو، چلو، یِتھَے کٔنۍ، یِتھَے کٔنۍ۔ دوستو، مےٚ چھُ اُمید تۄہہِ چھُ ویڈیو کلپ فُل، تۄہہِ چھُ سورُے کینٛہہ سمجھ دوستو۔ پنٕنۍ راے دیٖزیو کمنٹ سیکشن منٛز ضروٗر دوستو۔ بیٚیہِ کٔرۍزیو خصوٗصی دُعا أمِس خٲطرٕ، أمِس گٔے 10 دۄہ پتھ کُن، أمِس سیرت جان کورِ، أمِس بیٚنہِ دوستو، أمِس گٔے وۄنۍ 10 دۄہ پتھ کُن دوستو، وۄنۍ گژھِ آب منٛز نیرُن واپس دوستو۔ أمِس کٔرۍزیو خصوٗصی دُعا، کمنٹن منٛز تہِ کٔرۍزیو دُعا دوستو، مسجدن منٛز تہِ کٔرۍزیو دُعا، نٮ۪مازن منٛز، ہر کُنہِ جایہِ دوستو، یہِ تۄہہِ گژھِ أمِس کٔرِو دُعا۔